اَتھ چھِ مُختٔلِف ماوٕ، اہن حظ۔ مگر چھِ اَکی کُلچہِ۔ اہن حظ۔ گوٚو یکساں۔ وۄنۍ گوٚو شاہِ شمسِن ہُریمان باسیو نہٕ اَسہِ کینٛہہ۔ شاہِ شمس، شاہِ شمس، شمس، شمس۔ نٔو جنریشن چھِ وٕنکیٚس حظ، یۄس واریاہ پتھ چھِ گٔمٕژ حظ، یۄس صوٗفیزمس سۭتۍ پنُن کلچر اوس حظ۔ یَتھ خٲطرٕ کیٛاہ میسیج چھِ حظ؟ وٕچھ حظ، سُہ چھُ پانہٕ اللہ تعالیٰ ہن بنوومُت اکھ۔ 5-10 ساس چھِ ژےٚ فالوور صرف اَکہِ، یُس یہِ چینل چھے ژےٚ، کیٛاہ چھِ اَتھ ناو؟ دِلشاد کشمیر۔ أمِس ٲسۍ رچھان تہٕ بیٚیہِ اوسُکھ یہِ پنُن باپتھٕر غلام رسول صٲب۔ عادتن ٲسۍ شاہِ شمس صٲب دستار گنٛڈان، بیٚیہِ ٲسۍ أمِس یِم پنٕنۍ باپتھٕر، یہِ تہِ اوس دستار گنٛڈان۔ شمس صٲب اوس وایان یہِ حظ یہِ سارن، أمِس لوٚگ أنٛگجہِ مُبارکس لوٚگُس۔ أتی فرمووُن پننِس أمِس باپتھرس، گوٚبرا، مےٚ حظ لوٚگ یہِ أنٛگجہِ مُبارک۔ براہ راست گژھن یِم بیٚیہِ یِم کھڑا۔ شاہِ شمس فقیٖر رحمتہ اللہ علیہ سٕنٛد مہراج صٲب کرن نشاندہی یِمن تبرکاتن ہٕنٛز۔ یہِ چھُ اَسہِ ییٚتٮ۪تھ کہِ یِم کَتھ چھِ یہِ کہِ میانہِ طرفہٕ چھُ تمام سامعیٖنن علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تُہُنٛد سٮ۪ٹھاہ خوش آمدید یَتھ سٲنِس پروگرامَس اندر، ییٚمہِ پروگرامُک ناو چھُ دِلشاد۔ سون دُعا چھُ یی، تُہُنٛد دِل گژھِ شاد روزُن، أسۍ سٲری گژھو آباد روزٕنۍ۔ ناظریٖن، آز چھِ أسۍ ڈسٹرکٹ بڈگٲمِس اندر موٗجوٗد، ییٚتہِ آز عُرسہِ مُبارک یِوان مناونہٕ چھُ حضرت شاہِ شمس فقیٖر رحمتہ اللہ علیہ۔ شاہِ شمس فقیٖرس چھِ فقیٖرن ہُنٛد آفتاب تہِ ونان، صوٗفی گۄنماتن ہُنٛد آفتاب تہِ ونان۔ آز یِہُنٛدُے عُرسہِ مُبارک سٮ۪ٹھاہ عقیٖدت سان، سٮ۪ٹھاہ پژھِ سان یِہنٛدِس آبٲیی علاقس اندر، بڈگٲمِس اندر یِوان مناونہٕ۔ زائرین چھِ وادی ہٕنٛدیو مُختٔلِف علاقو پٮ۪ٹھ یتھ دۄہس پٮ۪ٹھ یور یِوان۔ آز آیہِ أسۍ تہِ یتھ دۄہس پٮ۪ٹھ یور۔ انہِ گٹہِ شمسو ژونٛکُس زالے، انہِ گٹہِ شمسو ژونٛکُس زالے، مےٚ ہا گوٚژھ بالے چون دیٖدار، مےٚ ہا گوٚژھ بالے چون دیٖدار۔ ناظریٖن، ییٚمہِ ساتہٕ تہِ أسۍ پننٮ۪ن صوٗفی گۄنماتن ہٕنٛز کتھ چھِ کران، سٲنۍ وادی چھِ مالا مال صوٗفی گۄنماتو سۭتۍ۔ تِمو منٛز سرس حضرت شاہِ شمس فقیٖر رحمتہ اللہ علیہ، ییٚمِس اصل ناو محمد صدیق شیخ اوسمُت، پتہٕ پنٕنۍ فقیٖرن یِمن لقب دیُتمُت شمس، یعنی کہِ آفتاب۔ آز أمسٕے پایہِ بٔڑِس صوٗفی گۄنمات سُنٛد دۄہ سٮ۪ٹھاہ عقیٖدت سان، سٮ۪ٹھاہ پژھِ سان یِہنٛدِس آبٲیی علاقس اندر مناونہٕ یِوان۔ ناظریٖن، ییٚمہِ ساتہٕ تہِ أسۍ کتھ کران چھِ سانہِ وادی ہٕنٛدٮ۪ن تِمن صوٗفی گۄنماتن ہٕنٛز، چاہے نیامہٕ صٲب رحمتہ اللہ علیہ سٕنٛز کتھ کرو، چاہے سۄچھ صٲبہِ کرٛال سٕنٛز کتھ کرو، چاہے مومن صٲبہِ ببہٕ گٲمۍ سٕنٛز کتھ کرو، کۭتیاہ صوٗفی گۄنمات چھِ تولُد سپدیمٕتۍ یتھ وادی کٔشیٖرِ اندر۔ مگر تِمو منٛز اکھ خاص صوٗفی گۄنمات، ییٚمِس فخرتُک آفتاب چھِ ونان، حضرت شاہِ شمس فقیٖر رحمتہ اللہ علیہ۔ آز یِہنٛدسٕے آستانہِ عالیہس پٮ۪ٹھ أسۍ موٗجوٗد۔ آز یِہُنٛد دۄہ سٮ۪ٹھاہ عقیٖدت سان، سٮ۪ٹھاہ پژھِ سان یِوان مناونہٕ۔ شمس فقیٖر رحمتہ اللہ علیہ چھِ تعریٖف کٔرمٕتۍ خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗلس، فرمومُت أکِس جایہِ، سۄنتھ تَے فرض یُس سخا پالے، سۄنتھ تَے فرض یُس سخا پالے، تس نا نارے زالی زانٛہہ، تس گژھن جنتس منٛز پوشہٕ ڈالے، مےٚ ہا گوٚژھ بالے چون دیٖدار۔ شمس فقیٖر سٕنٛدِ شٲعری سۭتۍ چھِ لچھِ بٔدۍ تہٕ کرور بٔدۍ دِل آز تہِ منور سپدان، آز تہِ تازٕ سپدان۔ ییٚمہِ ساتہٕ یِہُنٛد کلام بوزان چھِ، سٮ۪ٹھاہ سکوٗن چھُ میلان، سٮ۪ٹھاہ اطمینان چھُ حٲصِل گژھان۔ آز أمۍ سٕے پایہِ بٔڑِس صوٗفی گۄنمات سُنٛد دۄہ یِہنٛدِس آبٲیی علاقس منٛز مناونہٕ یِوان۔ یتھ عُرسہٕ کِس موقعس پٮ۪ٹھ چھِ یور سانہِ وادی ہٕنٛدۍ تِم نایاب صوٗفی فنکار تشریٖف انان، تِمو منٛز خاص عبدالرشید حافظ صٲب یور تشریٖف انان، غلام محمد صوٗفۍ صٲب یور تشریٖف انان، بیٚیہِ تِم علاوٕ تہِ تِم صوٗفی فنکار یور تشریٖف انان۔ پتہٕ ییٚتہِ حضرت شاہ شمس فقیٖر سُنٛد کلام پران تہٕ لچھِ بٔدۍ تہٕ ساسہٕ بٔدۍ دِل منور تہٕ تازٕ سپدان۔ آز أمۍ سٕنٛدِسٕے دۄہس پٮ۪ٹھ اَسہِ یور تشریٖف اوٚنمُت۔ اَسہِ چھِ وۄمید یہِ سٲنۍ ادنا کوٗشِش یِیِو تۄہہِ سٮ۪ٹھٕے پسنٛد۔ اگر اَسہِ وننس یا دپنس منٛز کانٛہہ غلطی آسہِ گژھان، اَسہِ ٲسۍزیو معاف کران، کیازِ سون طاقت چھُنہٕ أسۍ ہٮ۪کو یِتھٮ۪ن صوٗفی گۄنمات سٕنٛدِ زندگی پٮ۪ٹھ کتھ کٔرِتھ۔ اگر أسۍ یِہنٛدِ زندگی پٮ۪ٹھ کتھ کرو، تیٚلہِ چھُ اَسہِ واریاہ ہیٚچھُن، تیٚلہِ چھُ اَسہِ بیٚیہِ اَکہِ لٹہِ دُنیاہَس یُن، پتہٕ ہٮ۪کو أسۍ یِہنٛدِس یِتھٮ۪ن صوٗفی گۄنماتن ہٕنٛدِ زندگی پٮ۪ٹھ روشنی ترٲیِتھ۔ سون طاقت چھُنہٕ یہِ کینٛہہ، مگر اَسہِ کٔر کوٗشِش، اَسہِ چھِ وۄمید یہِ سٲنۍ ادنا کوٗشِش، یہِ سٲنۍ ناقص کوٗشِش یِیِو تۄہہِ سٮ۪ٹھٕے پسنٛد۔ خانٛدارن۔ خانٛدر چھُ جامن خانٛدارن۔ گوٚو سانہِ قومُے خانٛدارن۔ خانٛدر چھُ جامن خانٛدارن۔ قربان قومُے خانٛدارن۔ خانٛدر چھُ جامن خانٛدارن۔ حوصلو حوصلس پوش کر۔ حوصلو حوصلس پوش کر۔ حجات چھے سٔمِتھ تار تار۔ حجات چھے سٔمِتھ تار تار۔ حجات چھے سٔمِتھ تار تار۔ ناظریٖن، ییٚتہِ چھِ بیٚیہِ کینٛہہ مہمان، جناب غلام حسن پنڈت صٲب۔ أسۍ کرو یِمن سۭتۍ کتھ، وٕچھو یِم کیٛاہ فرماین یتھ دۄہس پٮ۪ٹھ۔ السلام علیکم۔ وعلیکم السلام۔ آز چھُ یہِ عرس مبارک یِوان حضرت شاہ شمس فقیٖر سُنٛد مناونہٕ آز بڑٕ عقیٖدت سان، بڑٕ پژھِ سان۔ وادی ہٕنٛدیو مُختٔلِف علاقو پٮ۪ٹھ چھِ یور زائرین یِوان، پنُن عقیٖدٕ کران پیش، بڑٕ لولہٕ سان، بڑٕ محبتہٕ سان۔ تہٕ تُہۍ کتہِ پٮ۪ٹھ آیوٕ آز؟ أسۍ آیہِ اسلام آباد پٮ۪ٹھ۔ اہن حظ۔ کیٛاہ چھُ؟ انچہ ڈورا، اسلام آباد۔ اہن حظ۔ کیٛاہ یژھِو تُہۍ وَنُن آز حضرت شاہ شمس فقیٖر رحمتہ اللہ علیہ مُتعلق؟ مطلب، اتھ کیٛاہ ہٮ۪کو ؤنِتھ؟ کتہِ پِلہِ سون نظریہ توٚتام شاہ شمس پٮ۪ٹھ، تہٕ پتہٕ ہٮ۪کو أسۍ تتھ کٔرِتھ تشریح، نہ؟ تۄہہِ توٚروا فِکرِ؟ اہن حظ۔ کیٛازِ أسۍ کتہِ ہٮ۪کو تِم ارادٕ پانس منٛز أنِتھ؟ تہِ چھُ ارادٕ حظ۔ تران چھا فِکرِ؟ اہن حظ۔ أسۍ ما ہٮ۪کو تِم ارادٕ پانس منٛز أنِتھ؟ سٲرسٕے کرو اورٕ یورٕ کینٛہہ، مگر ارادٕ چھُنہ سٮ۪ٹھاہ دشوار۔ شاہ شمس صٲبُن ارادٕ چھُ انُن أکہِ، تتھ بنہِ ارادٕ تہِ، تٔتھۍ بنہِ ارادٕ۔ باقٕے۔ ناظریٖن، یِم چھِ سجادہ نشین دربارِ شاہ شمس فقیٖر علیہ رحمہ پیٖر مہراج صٲب۔ یہِ چھُ اَسہِ ییٚتٮ۪تھ کہِ یِم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تہٕ یِم چھِ ییٚتنَس یہِ کہِ یِم نارِ ہِنٛدۍ چھِ، یہِ چھُ شمس صٲب رحمتہ اللہ علیہ، یِم چھِ ٲسمٕتۍ اَتھ منٛز ترٛیش استعمال کران۔ پَتہٕ ٲسۍ سٲنۍ قبلہ گاہ صٲب تہِ اَتھ منٛز استعمال کران، تہٕ مگر اَسہِ تھوٚو یِتھَے پٲٹھۍ احتیاطاً۔ مگر وٕنکیٚنَس چھِ أسۍ تھاوان اَتھ منٛز ترٛیش ویش، وٕنکیٚنَس چھِنہٕ کینٛہہ، تہٕ تھاوان چھِ، پَتہٕ چھِ باقٕے تہِ چٮ۪وان۔ اَتھ چھُ یِتھَے پٲٹھۍ چھُ بیٛاکھ، ییٚکیٛاہ یہِ چھُ ریلی ہُنٛد۔ یہِ تہِ ٲسۍ شمس صٲب رحمتہ اللہ علیہ استعمال کران، تہٕ یہِ اوس تِمن کُنہِ وقتہٕ لگان کُنہِ مٔزیٖد، اوسمُت آرام وارام آسان کرُن، تِم تہٕ یہِ چھُ عجیٖب کاریٖگٔری اَتھ، یِمو منٛز آمٕژ یہِ بناونہٕ، تہٕ یہِ چھُ کھُلاونہٕ تہِ یِوان، پَتہٕ یِوان بنٛد تہِ کرنہٕ۔ یہِ چھُ آصف شریٖف۔ یہِ چھُ یُس مرشد اوس شمس صٲبس رحمتہ اللہ علیہ، میٖر سلطان صٲب مجددی رحمتہ اللہ علیہ۔ یہِ چھُ تَمہِ وقتہٕ پٮ۪ٹھ یہِ ٲسۍ شمس صٲب استعمال کران، سٲنۍ قبلہ گاہ صٲب تہِ استعمال کران۔ مگر اَسہِ کوٚر نہٕ استعمال کینٛہہ، اَسہِ تھوٚو یہِ تُلتھٕے تہٕ أسۍ چھِ زیارت کران۔ تہٕ تَمہِ علاوٕ چھُ بیٚیہِ یہِ قلمدان۔ وٕچھ حظ، یہِ تہِ اوس، یہِ چھُ قلمدان۔ یہِ چھُ اوسمُت شمس صٲب رحمتہ اللہ علیہ۔ پانہٕ ٲسۍ تِم اَن پَڑھ بظٲہِر۔ تہٕ اَتھ منٛز چھِ یہِ دواتہِ ہِنٛد تہِ تہٕ یہِ قلم، یہِ کیس تہِ۔ اَتھ منٛز چھُ اوسمُت آسان قلم تہِ، اَتھ اوس میٖل تہِ۔ کُنہِ ساتہٕ چھِ کینٛہہ لیکھان ٲسۍ آسان، تِم چھِ ٲسمٕتۍ لیکھان تہِ۔ شمس صٲبُن کیٛاہ چھِ، یہِ چھُ اوسمُت سۭتۍ آسان یہِ قلمدان شریٖف، اَتھ منٛز چھُ آسان کینٛہہ تبرُکات تہِ آسان وغیرہ۔ تہٕ یہِ چھُ اَمہِ خٲطرٕ اوسمُت آسان۔ تہٕ یہِ چھُ وٕنکیٚنَس تہِ محفوٗظ اَسہِ نِش۔ تہٕ کُنہِ کُنہِ وقتہٕ چھِ اَمِچ زیارت کران، پَتہٕ چھِ أمِس ضروٗرت آسان۔ تہٕ بیٚیہِ چھُ ساروی کھۄتہٕ بوٚڑ یُس زَن تبرُک چھُ شمس صٲب رحمتہ اللہ علیہ، یُس زَن پیٖر صٲبَس نِش منتقل گوٚو بصوٗرتِ پیکٹ۔ تِم ٲسۍ تھوٚمُت، کیٛازِ پیٖر صٲب ٲسۍ سانہِ عمری منٛزٕے یَتھ نا بچپنسٕے منٛز، ییٚمہِ ساتہٕ شمس صٲب رحمتہ اللہ گٔے۔ پَتہٕ اوس تِم امانت طور، امانت أکِس پنٛنِس طٲلبَس اَتھِ، شمس صٲب رحمتہ اللہ علیہ۔ تِمو کوٚر وقتَس پٮ۪ٹھ پَتہٕ پیٖر صٲب، میٖر صٲبَس حوالہٕ۔ سُہ تہِ چھُ اَسہِ نِش، یَتھ منٛز زَن ذِکر و اذکارَن ہُنٛد مملہ چھُ، یعنی کہِ پوٗرٕ پٲٹھۍ چھِ مُدلل لیکھِتھ، شمس صٲب کَپٲرۍ کَپٲرۍ چھِ گُزریمٕتۍ، کَمو مقاماتو منٛز چھِ گُزریمٕتۍ، تِم چھِ تَتھ پٮ۪ٹھ درٕج۔ سُہ تہِ ہاوٕ بہٕ تَمِچ نِشٲنی تہِ۔ فِلحال مےٚ بغٲرٕے۔ تہٕ یہِ کیٛاہ چھُ یہِ؟ یہِ چھُ مَزٕ چھُنہٕ فِلحال وۄنۍ کینٛہہ۔ البتہ یِتھ پٲٹھۍ ہیٚکِو تُہۍ وٕچھِتھ۔ رَٹھ حظ، بِلال صٲب۔ اے، بسم اللہ۔ ہیٚکِو تُہۍ اَتھ وٕچھِتھ تہِ۔ السلام علیکم۔ تُہۍ چھِو وارٕ؟ تہٕ یہِ چھُ سُہ نسخہٕ کیٖمیا، یِم زَن شمس صٲب رحمتہ اللہ علیہ پننہِ زندگی منٛزٕے پننِس طالبس حوالہٕ کوٚر۔ یہِ حظ ییٚمہِ ساتہٕ سانہِ بُلیوٗغس واتہِ سون فرزند جناب پیٖر محی الدیٖن صٲب رحمتہ اللہ علیہ، تٔمِس گژھِ یہِ حوالہٕ۔ یہِ چھُ سُے نسخہٕ۔ بیٚیہِ چھا اَمہِ علاوٕ تۄہہِ نِش کینٛہہ تبرُکات حظ؟ بس، یِم چھِ کینٛہہ تبرُکات تہٕ بیٚیہِ چھِ الطاف صٲبَس نِش کینٛہہ تبرُکات۔ اَہَن حظ، الطاف صٲبَس نِش چھِ کینٛہہ تبرُکات حظ۔ جناب صٲب، أسۍ چھِ تُہُنٛد سٮ۪ٹھاہ شُکُر گُزار حظ، تۄہہِ واتنووُ یِم تبرُکات عام لُکَن تامَتھ حظ۔ سٮ۪ٹھٕے گوٚو دِل خۄش حظ۔ اللہ تعالیٰ تھٲینو تۄہہِ بخیر و عافیت۔ السلام علیکم۔ وعلیکم السلام۔ آستانہِ عالیہس پٮ۪ٹھ موجود حضرت شاہ شمس فقیٖر رحمۃ اللہ علیہ سٕنٛدِس آستانہِ عالیہس پٮ۪ٹھ موجود سانہِ وادی ہُنٛد اکھ نامور صوٗفی ونمات چھُ، صوٗفی بُزرگ چھُ۔ آز چھُ تِہُنٛدُے عُرس بڑٕ عقیٖدت سان، بڑٕ پژھِ سان یِوان مناونہٕ۔ اَسہِ سمجھ مُنٲسِب أسۍ واتناوو تۄہہِ تامَتھ یہِ عُرسٕچ یۄس ییٚتنَس محفِل سماع چھُ گژھان یا باقٕے مُختٔلِف فنکار چھِ یور یِوان یَتھ موقعس پٮ۪ٹھ تہٕ پَتہٕ شاہ شمس فقیٖر علیہ رحمہ سُنٛد کلام بڑٕ شوقہٕ سان، بڑٕ لولہٕ سان پَران۔ آز چھِ أسۍ میٲنِسٕے آستانہِ عالیہس منٛز موجود۔ ییٚتہِ چھِ کینٛہہ زٲیریٖن تہِ وٕنکیٚس اَسہِ سۭتۍ۔ اَسہِ سۭتۍ وٕنکیٚس زٲیریٖن اکھ حظ، أسۍ یژھو یِہُنٛد نِش زانُن، یِم کَتہِ پٮ۪ٹھ آے تہٕ یِہُنٛد ناو کیٛاہ چھُ اَسہِ۔ السلام علیکم حظ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ مےٚ حظ ناو مشتاق احمد شیخ، سَن آف عبدالسلام شیخ۔ بہٕ چھُس آمُت احمد صدیق بٹوارہ۔ اہن حظ۔ تہٕ شُکُر تہٕ ثنا ذاتِ ذوالجلالس کُن کہِ اَسہِ دیُت یہِ موقعہٕ یوٚتَن یِنَس۔ أسۍ چھِ فی ؤری یِوان اِنشاءاللہ، منٛزٕ منٛزٕ تہِ یِوان۔ تہٕ خۄداے تھٲیِن اَسہِ یِمَن گۄنماتَن ہُنٛد ستھ سایہِ، کیٛازِ رب العزت چھُ عبادت ییٚلہِ خۄداے چھُ، بنٛدٕ کران چھُ خۄداے سٕنٛز عبادت، پتہٕ چھُ خۄداے دِوان تٔمِس اَمیُک سٮ۪ٹھاہ اجر، سٮ۪ٹھاہ جزا دِوان۔ اس لیے أسۍ چھِ شُکُر خۄدایَس کُن، اَسہِ دیُتُن یہِ موقعہٕ۔ کیٛاہ یژھِو تُہۍ شمس صٲبَس مُتعلِق وَنُن حظ؟ کَمہِ آیِکۍ صوٗفی گۄنمات چھِ یِم ٲسۍمٕتۍ حظ؟ سٮ۪ٹھاہ تھدِ بُلند، تھدِ پایہِ چھِ ٲسۍمٕتۍ تِم۔ تہٕ مےٚ چھِنہٕ الفاظٕے کہِ بہٕ کیٛاہ ہٮ۪کہٕ ؤنِتھ یِمن گۄنماتن ہُنٛد۔ تِم چھِ سٮ۪ٹھاہ تھدِ پایِکۍ۔ بیٚیہِ چھِنہٕ الفاظٕے، اِنشاءاللہ۔ السلام علیکم۔ السلام علیکم۔ السلام علیکم حظ۔ ناظریٖن، یہِ چھُ اَسہِ ییٚتٮ۪س بیٛاکھ اکھ مہمان۔ أسۍ یژھو یِمن نِش زانُن کیٛاہ عقیٖدٕ چھُ یِمن صوٗفی گۄنماتس، کوٗتاہ لول چھِ یِم بران، کوٗتاہ محبت چھُ یِمن حضرت شاہ شمس فقیٖر صٲبس سۭتۍ، تہٕ یِم ونن پانے حظ۔ السلام علیکم حظ۔ وعلیکم السلام ورحمۃ اللہ۔ بس حضرت، أسۍ چھِ زانان یہِ تُہۍ کہِ أسۍ چھِ ییٚتہِ خٲدِم۔ اہن حظ۔ شاہ شمسٕنۍ چھِ أسۍ خٲدِم۔ بار بار کٔر شمسن میٲنۍ سٮ۪ٹھاہ دعوت، بس، أسۍ چھِ ییٚمہِ ساتہٕ منٛگنہٕ برونٛٹھٕے، یژھنہٕ برونٛٹھٕے چھُ یژھان۔ أسۍ وَنو تی، یہِ مےٚ سۭتۍ سَپُد، بہٕ وَنہٕ تی۔ اَسہِ چھُ یژھُن یژھنہٕ برونٛٹھٕے۔ شُکُر تَس ذاتَس کُن۔ آز چھُ ییٚتہِ یِوان دۄہ حظ مَناونہٕ حظ۔ یہِ چھُ ہر ؤری آسان۔ ییٚمہِ دۄہ چھا شاہ شمس صٲب یَتھ دُنیاہَس آمٕتۍ کِنہٕ ییٚمہِ دۄہ چھِ ییٚمہِ دُنیا منٛز درٛامٕتۍ حظ؟ یِم اوس بنڈار کران، یِم ٲسۍ بنڈار کران ییٚمی دۄہ۔ بس، یہِ چھُ سُے دۄہ۔ اہن حظ۔ باقٕے چھُنہٕ نہ یِہُنٛد یہِ زایہِ دۄہ، نہ، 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 نہ۔ بس صرف بنڈار ٲسۍ یِم، یِم ٲسۍ یہِ دۄہ پانہٕ کران، مناوان ٲسۍ، شاہ شمس ٲسۍ پانہٕ مناوان۔ سُے مِشن چھِ أسۍ تہِ برونٛٹھ پکناوان۔ خٲدِم، یِہِنٛدۍ خٲدِم چھِ أسۍ، تہٕ أسۍ تہِ پکناوان یِہِنٛدۍ مِشن۔ یِتھ پٲٹھۍ حظ أسۍ وٕچھان چھِ، سٲنۍ وادی چھِ مالا مال صوٗفی گۄنماتو سۭتۍ حظ۔ ماشاءاللہ۔ اگر أسۍ نظر دِمو، کھووُر دِمو نظر، دٔچھُن دِمو نظر حظ، اَتھ چھِ ڈیٖڈ گژھان سٮ۪ٹھٕے تِم تھٔدۍ گۄنمات، یِمو سٮ۪ٹھٕے تھٔدۍ کلام چھُ، صوٗفیانہ کلام چھُ ؤنۍمٕتۍ حظ۔ تہٕ اگر تۄہہِ وَنو حظ، تۄہہِ کُس چھُو یِتھ پٲٹھۍ حظ صوٗفیانہ کلام گژھان، صوٗفیانہ شٲعر گژھان پسنٛد حظ؟ اگر تۄہہِ أسۍ راے وَنو حظ۔ حضرت، بہٕ کرٕ اکھ چیٖز عرض۔ یہِ چھُ کُل۔ اتھ چھِ مُختٔلِف ماوٕ، مگر چھِ اَکی کُلۍ چھِ۔ گوٚو یکساں۔ وۄنۍ گوٚو شاہ شمسٕنۍ ہُریمان باسیو اَسہِ۔ شاہی شمس، شاہی شمس، شمس، شمس۔ بس، بس، بس۔ وۄنۍ گوٚو خاص کر ییٚمہِ ساتہٕ سر، حظ، ییٚمہِ ساتہٕ حظ اگر أسۍ تۄہہِ نِش یژھو زانُن، ییٚمہِ ساتہٕ تہِ محفلِ سماع چھُ آسان حظ۔ تی حظ، مجلس چھُ آسان۔ مجلس چھُ آسان، محفلِ سماع چھُ آسان۔ سماع۔ اہن حظ۔ یا چھُ ابتدا گژھان نعام صٲب علیہ رحمت سٕنٛدِ کلام سۭتۍ، یا چھُ ابتدا گژھان شمہٕ سُنٛد کلام یی پرنہٕ، مےٚ چھُ باسان سُہ ادھوٗرا۔ بہٕ چھُس یہِ ذٲتی طور وَنان یہِ کَتھ۔ باقٕے چھِ باقٕے تہِ ییٚتہِ بِہِتھ، بہٕ چھُس زانان نہٕ کِہیٖنۍ تِمَن نِش۔ تہٕ البتہ ییٖژہن وَنہٕ کہِ ییٚتٮ۪تھ نہٕ شاہی شمہٕ سُنٛد کلام آسہِ، اَسہِ چھُ باسان سُہ مجلس چھُ ادھوٗرٕ۔ سامعیٖن، یِتھ پٲٹھۍ تُہۍ وٕچھان چھِو آز، یِتھ پٲٹھۍ تُہۍ وٕچھان چھِو، زٲیریٖن چھِ یِوان بَڑٕ شوقہٕ سان، بَڑٕ لولہٕ سان، بَڑٕ محبتہٕ سان، بَڑٕ مایہِ سان۔ تہٕ یُن تہِ پَزِ حظ، کیٛازِ یِمَن دربارَن منٛز أسۍ یَژھو، أسۍ کَرو یِمَن سۭتۍ کَتھ حظ، یِم ترٛاوَن روشنی حالاتِ زندگی پٮ۪ٹھ شاہ شمس فقیٖر سٕنٛدۍ صوٗفی کلام روشنی۔ السلام علیکم حظ۔ جناب، تۄہہِ کیٛاہ حظ ناو؟ اہن حظ۔ کَتہِ پٮ۪ٹھ چھِو آمٕتۍ حظ؟ أسۍ کیٛاہ چھِ روزان کھِرم ناو۔ اہن حظ۔ تحصیٖل عیٖدگاہ۔ یور کیٛاہ کرنہِ آیوٕ تُہۍ آز حظ؟ بہٕ حظ شمس صٲبنِس دربارس منٛز۔ اہن حظ۔ أمۍ سُنٛد دۄہ چھُ آز یہِ۔ اَمہِ آیہِ۔ شمس صٲبُن۔ شمس صٲب حظ چھُ فقیٖرن ہُنٛد آفتاب۔ اہن حظ۔ فقیٖرن ہُنٛد آفتاب، شمس فقیٖر چھُ حضرت آفتاب فقیٖرن ہُنٛد آفتاب۔ اَمہِ پوٚر کیٛاہ ہٮ۪کو ؤنِتھ؟ أمۍ چھُ گژھنہٕ گٔژھِتھ کلام قرآن اوٚنمُت کٲشِر پٲٹھۍ۔ أمِس سمجھ یی، ییٚمِس نہٕ سمجھ یی کینٛہہ، تٔمِس کیٛاہ وَنو؟ تٔمِس ہٮ۪کو نہٕ ؤنِتھ کِہیٖنۍ۔ تٔمِس ہٮ۪کو نہٕ ؤنِتھ کِہیٖنۍ۔ یوٚتام نہٕ خبر آسہِ، توٚتام واتہِ نہٕ۔ یِتھ پٲٹھۍ حظ أسۍ بوزان چھِ آز محفِل سماعن منٛز چھِ کھَس سا پَتھ، پٔتِم لَنہِ سٲری حظ۔ ناظریٖن، یِم چھِ بیٛاکھ مہمان جناب غلام محمد نجار صٲب۔ یِم چھِ ییٚتہِ پراپر شمس آباد روزان۔ پراپر شمس آباد۔ أسۍ ہسا یِمن نِش زانُن شمس صٲبنہِ زندگی مُتعلِق ترٛاوِ روشنی۔ السلام علیکم۔ وعلیکم السلام، السلام علیکم حاضرین جماعت۔ الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ تُہۍ چھِو سارے معلوٗم، مےٚ چھِ سٲری زانان وادی کشمیٖرَس منٛز۔ تہٕ بہٕ چھُس نہٕ اکھ گٮ۪وَن وول کینٛہہ تہٕ بہٕ گٮ۪وٕ، بلکہِ بہٕ چھُس سُہ شرمندٕ کہِ مےٚ بنایہِ نہٕ حضرت رسول کریم صلی اللہ علیہ وسلم، مےٚ گوٚژھ تُہُنٛد داغ لگُن۔ تہٕ یِہوٚے وجہ چھُ بہٕ چھُس نۄمن زیارتن پٮ۪ٹھ وِزِ وِزِ گژھان۔ وٕنکیٚنس چھُ یِوان حضرت پیٖرِ کامل حضرت شاہ شمس سُنٛد دۄہ مناونہٕ، تہٕ بہٕ آس تَتٮ۪تھ نۄمن گوٚو پسنٛد پننہِ جایہِ۔ بہٕ چھُس شُکُر اَمہِ خٲطرٕ اللہ تعالیٰ سُنٛد کران کہِ یِمو دیُت مےٚ یہِ موقعہٕ، تہٕ بہٕ کرٕ شمس صٲبٕنۍ کینٛہہ شعر۔ یی مےٚ گوم پانس تی کس باوو، مرمتہِ دیٖدار ہاوو۔ ناظریٖن، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تُہُنٛد سٮ۪ٹھاہ خوش آمدید یَتھ سٲنِس پروگرامَس اندر۔ پروگرامُک ناو چھُ دِلشاد۔ سون دُعا چھُ یہِ تُہُنٛد دِل گژھِ شاد روزُن۔ أسۍ سٲری گژھو آباد روزٕنۍ۔ ناظریٖن، آز چھُ یِوان عُرُس مناونہٕ حضرت شاہ شمس فقیٖر سُنٛد بڑٕ عقیٖدت سان، بڑٕ پَژھِ سان۔ وادی کیو مُختٔلِف علاقو پٮ۪ٹھ چھِ لُکھ تشریٖف اَنان، وول وٲلۍ لُکھ چھِ تشریٖف اَنان۔ آز یِم مہمان اَسہِ سۭتۍ چھِ، یِم چھِ شمس فقیٖرُن، یُس اَسہِ مولانا صٲب چھُ، الطاف صٲب۔ الطاف صٲب آو مےٚ اچانک، بہٕ چھُس ڈی سی بِہِتھ، الطاف صٲب آو کمرس منٛز، دوٚپُس، شمس فقیٖرن حظ ووٚن مےٚ، یہِ بناوِ رمضو شاہ صٲب۔ مےٚ دوٚپ، بس، تٔمۍ چھُنَے پوٚز ووٚنمُت۔ میں تب تک نکلا نہیں جب تک میں نے اس کو کمپلیٹلی از سرِ نو تعمیر نہیں کیا۔ یِم چیٖز چھِ کرشمہٕ۔ کشمیر کو سمجھو، اور میں چاہوں گا کہ تُہۍ بولنٲیِو یِمن۔ رمضو صٲب، أسۍ یژھو تۄہہِ نِش یہِ زانُن، أسۍ وٕچھو نٔو جنریشن چھِ وٕنکیٚس حظ، یۄس واریاہ پتھ چھِ گٔمٕژ حظ، یۄس صوٗفیزم چھِ، یۄس پنُن کلچر اوس حظ، یِہنٛدِ خٲطرٕ کیٛاہ میسیج چھِ حظ؟ وٕچھ حظ، سُہ چھُ پانہٕ اللہ تعالیٰ ہن بنوومُت اکھ 5-10 ساس چھِ ژےٚ فالوور صرف اَکہِ، یۄس یہِ چینل چھے ژےٚ، کیٛاہ چھُ اَتھ ناو؟ دِلشاد کشمیر۔ دِلشاد کشمیر چینلس چھِ 10 ساس، ییٚمہِ سٕنٛدِ چینلہِ چھِ 10 ساس۔ مےٚ چھِ تقریباً 10-20 لچھ تھرٛوٗ آوُٹ ورلڈ کران فالو۔ یوٚتام یَتھ منٛز طاقت چھُ، ییٚمِس، بہٕ چھُس پانہٕ ییٚمہِ سٕنٛدِ میٖروایز صٲبنِس مٔشیٖد منٛز گوٚمُت ٲرۍ گام۔ بہٕ چھُس، یہِ چھُ برابر قٲسِم شاہ بُخاری ہٕنٛدِس پٮ۪ٹھٕ اصلی حنفیتس تھپھ کٔرِتھ۔ یِتھ پٲٹھۍ یہِ اوس، یُس تہِ وۄرُس پٔرِو، اصلی حنفیتس تھپھ کٔرِتھ۔ یِتھ پٲٹھۍ شاہ ہمدانن کٔر اصلی حنفیت۔ یِہوٚے چھُ ییٚمۍ ووٚن سوال، یُس ژےٚ ووٚنُتھ، نَیہِ جنریشنہِ کیٛاہ پَزِ کَرُن؟ نَیہِ جنریشنہِ پَزَن اصلی حنفیتچہِ کِتابہٕ پَرنہِ۔ بے شک، بے شک۔ منٛزٕ چھُ ڈولمُت، کِتابہٕ چھکھ ڈاجمَژٕ، 72 لَچھ کِتابہٕ زاجکھ، سُہ ترٛٲوِتھ۔ آز چھُ سورُے سِر چھُ ییٚتہِ، سِرِ سار چھُ یِمن۔ یِمو چھُ، امام اعظم اوس تابعین، تابعین۔ یِم امام اعظمن چھو اکٲے کتھ، گۄڈٕنیُک حدیث رسول پاک۔ بیٚیہِ چھُس ونان بہٕ میٖڈیاہس برونٛہہ کنہِ، گۄڈٕنیُک حدیث، فرسٹ حدیث، گۄڈٕنیُک حدیث یُس تابعینو منٛزٕ سٲنۍ امام اعظمن لوٚب ریسرچ کٔرِتھ، رسول پاک صلی اللہ علیہ وسلم دوٚپ نہ، مسلمان چھُ سُے یُس نیتن آسہِ نہٕ مسلمان۔ بے شک۔ نیت ہونی چاہیے، مجھے مت دکھاؤ یہ۔ اگر کانٛہہ عملن منٛز کرِ، خبر کوتاہ تہِ شو طوفان کرِ عملن منٛز، مگر نیتن آسٮ۪س نہٕ ٹھیٖک۔ بے شک۔ وہ نہیں ہے۔ اَسہِ چھُ ناظریٖن، اَسہِ چھُ بیٛاکھ مہمان جناب سید صٲب۔ یہِ گوٚو میٖروایز صٲب۔ میٖروایز صٲب۔ شمس نظامی۔ یِمن نِش زانو کیٛاہ کانٹریبیوشن چھُ شمس فقیٖر علیہ الرحمان دیُتمُت آز یَتھ پیٖروارِ۔ وٕنکیٚس سٮ۪ٹھاہ خوش آمدید کران۔ اکھ سدِ باب چھُ وٕنکیٚنَس بس ریشانہِ طریٖقت، ریشن ہٕنٛدِس طریٖقس پٮ۪ٹھ پکُن، یِمن نِش لول تہٕ محبت اوس۔ باقٕے کٔرِن یِمن کروٹ کروٹ جنت نصیٖب۔ آمین۔ اَسہِ دِیِن مِشن پکناونہٕ۔ ربنا تقبل منا۔ إنك أنت السميع العليم۔ قۭمتی وقت حظ۔ میٖروایز۔ ناظریٖن، اَسہِ چھِ ییٚتہِ بیٛاکھ مہمان جناب گُل محمد شیخ صٲب۔ یِم ترٛایہِ روشنی شمس فقیٖر علیہ الرحمہ سٕنٛدِ زندگی پٮ۪ٹھ، بیٚیہِ کَرن کینٛہہ وعظ نصیحت۔ السلام علیکم۔ یعنی اعتقادُک فرض یِم ڈسٹرکٹُک تمام دۄہ مناونہٕ یِوان۔ لہذا اعتقادُک ادب چھُ بوٚڑ چیٖز۔ ادب چھُ بوٚڑ چیٖز، کیٛازِ أسۍ چھِ أمِس یور تِکیٛازِ خۄداے دِیِن زیادٕ رحمت کینٛہہ، مگر اَسہِ گژھِ نہٕ ٹھیٖک ہو؟ آ، شُکُر خۄدا۔ कल बोलिए से 11 तक आ जाओ, ठीक है ना? ला, फारूक भाई, ये डालो, खजूर ले लो। السلام علیکم۔ کیا حال ہے بھیا؟ دوٚپمَس، یِمَن سۭتۍ کیٛاہ چھُ ناو؟ جمع یِمو کیٛاہ تام کارا۔ کرو دیٖدار أسۍ کرو دیٖدار۔ دم دم چھُس ونان نالے حیدر۔ أسۍ کرو دیٖدار آسمان۔ دپیو محشر پارو بہرن عیسیٰ۔ أسۍ کرو دیٖدار آسمان۔ توے نظرِ شاہِ حسن۔ أسۍ کرو دیٖدار آسمان۔ أسۍ کرو دیٖدار آسمان۔ أسۍ کرو دیٖدار آسمان۔ ازلے ٲسی زٕ اِمام دوٗر۔ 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 روین تِہنٛدٮ۪ن۔ روین تِہنٛدٮ۪ن۔ روین تِہنٛدٮ۪ن۔ وعدٕ اوس کربلا دۄہ برابر۔ وعدٕ اوس کربلا دۄہ برابر۔ وعدٕ اوس کربلا دۄہ برابر۔ یہِ چھُنہٕ پٮ۪وان بیٹھ۔ ناظریٖن، ییٚتنَس چھُ باضٲبطہٕ پٲٹھۍ ڈایس یِوان سجاونہٕ۔ بوزَن وٲلۍ، وٕچھَن وٲلۍ چھِ ییٚتنَس بیٚہوان تہٕ پَتہٕ سانہِ وادی ہٕنٛدۍ تِم نایاب صوٗفی فنکار چھِ ییٚتنَس شمس صٲبُن کلام بَڑٕ لولہٕ سان، بَڑٕ محبتہٕ سان بوزان۔ تُہۍ ٲسِو وٕچھان وٕنکیٚس، اَتنَس چھُ ڈایس آمُت سجاومُت۔ تہٕ اَتنَس چھُ فنکار وٕنکیٚس صوٗفیانہ کلام شمس فقیٖر رحمتہ اللہ علیہ سُنٛد پران۔ صوٗفی فنکار شاہ شمس فقیٖر سُنٛد شاہ شمس فقیٖر سُنٛد بوزان چھِ۔ زائرین یِم بڑٕ اطمینان سان، اطمینان سان، بڑٕ سکوٗن سان۔ بانگ گٔے ادا۔ براہ راست گژھن یِم بیٚیہِ یِم کھڑا۔ گژھِ ییٚتھی ڈایسَس پٮ۪ٹھ اعلان۔ حضرت پروفیسر شاہ رمضان صٲب تہِ گژھِ کھڑا۔ حافظ صٲب تہِ گژھِ کھڑا۔ کیٛاہ؟ تہٕ براہ راست کرن شاد صٲبس سانہِ طرفہٕ یہِ گُلہِ میوٗٹھ، یہِ کرن تِم قبوٗل۔ یہِ چھُ خلعتِ شمس فقیٖر رحمتہ اللہ علیہ۔ أتی چھُ اَسہِ ناماوار گلوکار عبدالرشید حافظ صٲب، تِم کٔرتن سانہِ طرفہٕ یہِ گُلہِ میوٗٹھ قبوٗل، یُس زَن اَسہِ شمس فقیٖر ایوارڈ چھُ اَسہِ تٔمِس دیُتمُت۔ خاص کر سانہِ طرفہٕ کٔرتن شاد شال قبوٗل گُلہِ میوٗٹھ، یِم زَن اَسہِ عبدالحق فرہاد صٲب چھِ۔ اَمہِ پتہٕ یِمو أسۍ، اَمہِ پتہٕ یِمو أسۍ میٖڈیا پٔرسنن کُن۔ صوٗفی وراثت وسیٖم راجہ صٲب اَنن تشریٖف۔ ناظرین، یِم چھِ تِم نایاب تبرکات یِم شاہ شمس فقیٖر علیہ رحمہ پننہِ زندگی منٛز استعمال چھِ کٔرمٕتۍ۔ آز چھِ اَسہِ سٲنۍ خۄش نصیٖبی، اَسہِ سپُد فیض یاب سپدو أسۍ آز یِمو سۭتۍ تہٕ تۄہہِ تہِ کرناوو یِمن ہٕنٛز زیارت۔ السلام علیکم حض۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ یہِ چھِ گۄڈٕنِچ کَتھ چھِ یہِ کہِ میانہِ طرفہٕ چھُ تمام سامعیٖنَن یِم میٲنۍ آواز بوزان چھِ مایہِ بوٚرُت السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ آز چھُ وٕنکیٚس چھُ یہِ عرس مبارک یہِ شمس فقیٖر یُس قلندر روٗدمُت چھُ کشمیٖرَس منٛز، یِم چھِنہٕ کُنہِ تعارُفٕکۍ محتاج کینٛہہ۔ نمبر اکھ۔ نمبر زٕ چھِ أسۍ وٕنکیٚس ییٚتٮ۪ن یَتھ کمرَس منٛز، یہِ چھُ پیٖر غلام محی الدیٖن کامل ولی علیہ رحمہ سُنٛد کمرٕ، یُس زَن ییٚمِس شمس فقیٖر رحمتہ اللہ اوس بٔچی ہُنٛد فرزند۔ أسۍ چھِ وٕنکیٚس أتھۍ کمرَس منٛز وٕنکیٚس تبر ییٚتٮ۪ن وٕنکیٚس قیام کٔرِتھ، کھڑا کٔرِتھ۔ یہِ چھُ سُہ کمرٕ ییٚتٮ۪ن چھُ پیٖر غلام محی الدیٖن رحمتہ اللہ علیہن بالکل کہِ ییٚتٮ۪ن چھِ یہِ جاے، یِکُن ہٲیِو تُہۍ اِشارٕ، چھِ سُہ جاے ییٚتٮ۪ن جلوٕ پیوٚمُت چھُ پیغمبر اسلام جناب رسول عربی صلی اللہ تعالیٰ علیہ وسلم ہُنٛد محی الدیٖن صٲب رحمتہ اللہ علیہس۔ محی الدیٖن صٲب ٲسۍ تِم بُزرگ یِمن اوس بالکل واریاہن سلسلن پٮ۪ٹھ دسترس، تقویٰ گُزار۔ بہرحال یہِ اوس سورُے فٲض، یِم چھِ فرزند، کیازِ کورِ ہُنٛد فرزند یِوان چھُ ماننہٕ پننُے فرزند۔ تہٕ یِم چھِ فرزندے شمس فقیٖر رحمتہ اللہ تعالیٰ علیہ۔ تہٕ یَتھ منٛز چھِ یِم تبرُکات، یِم چھِ تبرُکات، اَتھ منٛز چھِ محی الدیٖن صٲبٕنۍ کینٛہہ تبرُکات تہِ۔ اَتھ منٛز چھُ خاص کر یہِ شمس صٲبُن، یَس کَنن یہِ عمامہٕ شریٖف شمس فقیٖر رحمتہ اللہ علیہ ہُنٛد، یہِ عمامہٕ شریٖف چھُ یہِ۔ بیٚیہِ چھُ اَتھ منٛز عصا شریٖف، یہِ ہسا یُس زَن، یہِ ہسا یہِ کیٛاہ وَنان، شمس فقیٖر رحمتہ اللہ علیہ چھُ میٖر سُلطانَن دیُتمُت۔ تِم ٲسۍ فقیٖر خۄداے ٲسۍ تِمَن قلندر، رہبر یُس تِمَن اوس، امرتسر میٖر سُلطان۔ یہِ چھُ تِہُنٛد، یَتھ منٛز چھُ کیٛاہ وَنان یہِ، تِہُنٛد یہِ، یعنی یہِ کھرٛاو تہِ محی الدیٖن صٲبُن استعمال کران ٲسۍ۔ شمس صٲبُن پیالہٕ چھُ یَتھ منٛز، شمس صٲبُن تٲویٖز چھُ یَتھ منٛز، یِم چھِ واریاہ چیٖز، واریاہ تبرُکات، واریاہ تبرُکات چھِ یَتھ منٛز، یِم زَن شمس صٲب رحمتہ اللہ علیہن استعمال پانہٕ کٔرمٕتۍ چھِ۔ پَتہٕ وٲتۍ نسبت بہ نسبت، پایہِ پَتہٕ پایہِ، سیٖنہٕ بہ سیٖنہٕ وٲتۍ تِم یَتھ دربارَس منٛز۔ کیٛازِ تۄہہِ چھُ مےٚ کوٚر گۄڈَے عرض کہِ أسۍ چھِ وٕنکیٚس ییٚتٮ۪ن شمس صٲبنِس، یعنی یُس کورِ ہُنٛد فرزند چھُ پیٖر غلام محی الدیٖن صٲب، تٔتھۍ کمرَس منٛز چھِ وٕنکیٚس کھڑا۔ تہٕ ییٚتٮ۪ن چھِ یِم تبرُکات، تۄہہِ چھُو یِم زیارت کران یِم تبرُکاتَن ہٕنٛز، یِم چھِ بَڑٕ، کیٛازِ یہِ چھُ یعنی شعائر اللہ۔ بہٕ وَنہٕ تۄہہِ اَکھ کَتھ، یہِ کَتھ کہِ واریاہ آسان، یہِ چھِ گژھان وٕنکیٚس نیٹ کہِ طرفہٕ آواز، دُنیاہَس منٛز چھِ آواز بوزان۔ بہٕ وَنہٕ تۄہہِ جناب نبی لولاک صلی اللہ علیہ زمانَس تام، ییٚمہِ ساتہٕ حضرت اسماعیل ذبیح اللہ، کیٛازِ آز چھِ حجٕکۍ ایام تہِ، یہِ کَتھ چھِ بَڑٕ مَسٹ۔ یہِ چھُس نہٕ بہٕ پَنٕنۍ کَتھ کَران، یہِ چھُ ابن کثیٖرَن اوٚنمُت رِوایت پنٛنِس تفسیٖرَس منٛز۔ ابن کثیٖر چھِ مشہوٗر تفسیٖر۔ ابن کثیٖرَس منٛز چھُ رِوایت کہِ فرماوان ابن کثیٖر پنٕنۍ، فرماوان جناب نبی لولاک صلی اللہ زمانَس تامَتھ ٲسۍ، یُس حضرت اسماعیل سُنٛد سُہ بدلہٕ آو دُمب ذبح کرنہٕ، سُہ دُمب آو ذبح کرنہٕ، تٔمۍ سٕنٛدۍ تِم ہینٛگ ٲسۍ خانہ کعبہٕ چہِ لبہِ لٲگِتھ۔ یہِ چھُ ابن کثیٖرٕچ رِوایت۔ ابن کثیٖر پوٚر تَتھ منٛز دِیِو نظر۔ تٔمۍ سٕنٛدۍ تِم، یِم تِم سینٛگ مُبارک ٲسۍ، تِم ٲسۍ تِم ٲسۍ خانہ کعبس لٲگِتھ۔ پتہٕ ییٚمہِ ساتہٕ جناب نبی لولاک صلی اللہ علیہ وسلم ٲسۍ اژان کعبۃ اللہس منٛز، تَمہِ ساتہٕ ٲسۍ تھاوان اتھ پٮ۪ٹھ پلو۔ اتھ پٮ۪ٹھ ٲسۍ تھاوان پلو۔ پتہٕ ییٚمہِ ساتہٕ خانہ کعبس حملہٕ گوٚو، ییٚلہِ یزیدن خانہ کعبس حملہٕ کوٚر، تتھ کٔرٕن سنٛگہٕ بٲری، مُنزِم ٲسۍ لگٲیِتھ تتھ کنہِ، سُہ آو تَمی ساتہٕ گوٚو سُہ شہیٖد۔ سُہ سینگہِ مُبارک۔ تَمِچ زیارت ٲسۍ کران سیدنا صدیق اکبر، تَمِچ زیارت کران، فاروق اعظم رضی اللہ عنہ زیارت کران، یہِ ژور یار ٲسۍ تَمِچ زیارت کران۔ واریاہ صحابہٕ، یعنی یہِ گوٚو، سُہ اوس تبرُکات۔ سُہ اوس، یُس سُہ دُم گوٚو ذبح، یُس دُم گوٚو ذبح۔ تہٕ سُہ اوس پتہٕ آمُت خانہ کعبہ چہِ لگہِ لگاونہٕ۔ نمبر 2، تۄہہِ چھُ معلوٗم یُس قمیٖض نازنیٖن اوس حضرت یوٗسف علیہ الصلوۃ والسلام سُنٛد۔ یہِ چھُ قرآنِ مجیٖد، اتھ مہ کر چیلنج کٔرِتھ۔ کیازِ تٔمۍ سوٗز پننِس والدِ محترمس قمیٖض۔ ہُہ تہِ اوس پیغمبرٕے، یہِ تہِ اوس پیغمبرٕے۔ تَمہِ ساتہٕ تَمہِ سۭتۍ گاش۔ پیغمبر اوس آسان ہاٹ لاین پروردگارس سۭتۍ لٔگِتھ، سُہ ہیٚکہِ ہے دعا کٔرِتھ، تَمہِ سۭتۍ گژھِ والد صٲبس یہِ گاش۔ مگر تٔمۍ سوٗز پنُن قمیٖض تٔمِس۔ یِتھَے پٲٹھۍ گوٚو تبرُک، اتھ چھِ گژھِ نہٕ زیادٕ زیوٗٹھ گژھُن کینٛہہ، مےٚ چھُنہٕ زیادٕ گہرٲیی منٛز گژھُن کینٛہہ۔ نمبر 3، حضرت عائشہ صدیقہ رضی اللہ عنہا ٲس ہمشیرٕ حضرت اسماء بنت ابا بکر رضی اللہ تعالیٰ عنہا۔ تِمن نِش اوس ووتمُت حضرت عائشہ سٕنٛدِ رضی اللہ عنہا طرفہٕ جُبے نازنیٖن محمد رسول اللہ صلی اللہ علیہ وسلم، جُبے نازنیٖن، جُبے نازنیٖن۔ سُہ اوس کٲشِر پٲٹھۍ پَٹیُک، یَتھ مونُل وَنان چھِ کٲشِر پٲٹھۍ أسۍ۔ حضرت، یعنی عائشہ سٕنٛدِس ہمشیرس ٲس سُہ جُبے نازنیٖن ترٛاوان آبَس منٛز۔ پَتہٕ ٲس تَمیُک آب چیٖران، سُہ ٲسۍ بٮ۪مارَن دِوان چٮ۪نہٕ خٲطرٕ۔ گوٚو یہِ چھُ گوٚو ضِمنن، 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 ییٚتہِ چھِ تبرُکات، ییٚتٮ۪ن تبرُکات یِم چھِ بُزرگن ہٕنٛدۍ آثار۔ یِم چھِ بُزرگن ہٕنٛدۍ۔ وۄنۍ چھُنہٕ اَتھ زیادٕ گہرٲیی منٛز گژھُن کینٛہہ، بہٕ وَنہٕ تۄہہِ بیٛاکھ نۄقطہٕ تہِ، یہِ چھُ بُخاری شریٖفس منٛز رِوایت، یعنی کِتاب المناقبس منٛز، یۄس حضرت صالحہ سٕنٛز اوٗنٹِنۍ ٲس، حضرت صالحہ سٕنٛز اوٗنٹِنۍ۔ جناب پیغمبر اکرم ٲسۍ اَکہِ دۄہ أکِس، یعنی جہادس پٮ۪ٹھ ٲسۍ، أکِس غزوس پٮ۪ٹھ ٲسۍ، دَپان پکان پکان أکسٕے مٲدانس منٛز ٲسۍ زٕ کرٛیٖلۍ، أکسٕے مٲدانس منٛز ٲسۍ زٕ کرٛیٖلۍ۔ صحابو کوٚر اَکہِ کرٛیٖلہِ منٛز تُلُکھ آب، یہِ کوٚر استعمال کوٚرُکھ، یِمو سیُن روٚنا، کیٛاہ روٚنکھا۔ پتہٕ ٲسۍ حضور صلی اللہ علیہ وسلم ٲسۍ عبادتس منٛز محو، پتہٕ ییٚلہِ تِم واپس آے شام کے ٹائم، میانیو صحابہٕ صٲبو کیٛاہ کوٚروٕ؟ یہ بخاری کے الفاظ ہے، کتاب المناقب میں ہے یہ۔ فرمان دوٚپنس، سانہِ محبوب، اَسہِ حض تُل ییٚمہِ کرٛیٖلہِ منٛز تُل اَسہِ آب، پتہٕ موٚنٛڈ اوٹ، پتہٕ کَرِ اَسہِ ژۄچہِ، پتہٕ کوٚر سیُن۔ حضور اکرمو فرمووُکھ صلی اللہ، یہِ ترٛٲیِو اوٗنٹن، یہِ ترٛٲیِو اوٗنٹن۔ تُہۍ تُلِو ییٚمہِ کرٛیٖلہِ منٛز آب۔ تُہۍ تُلِو ییٚمہِ کرٛیٖلہِ منٛز، مگر صحابہ ٲسۍ، تِم ٲسۍ فدوی، تِم ٲسۍ حقیٖقتس منٛز عاشق۔ پتہٕ کوٚر تِمو استفسار، ییٚلہِ سپدیو، ییٚلہِ تِمو پتہٕ نَیہِ سرٕ روٚن، تام کوٚرُکھ، پتہٕ فرموو تِمو، میانیو صحابہ، تۄہہِ چھُو کیٛازِ ووٚنوٕ مےٚ تۄہہِ یہِ؟ یۄس یہِ کرٛیٖل چھُ، اَمہِ منٛز چھِ چٔمٕژ حضرت صالحہ سٕنٛدِ اوٗنٹنہِ ترٛیش۔ اللہ اکبر۔ گوٚو اس لیے تبرُکاتن چھِ بٔڑ بار سند، بٔڑ بار، یعنی یہِ چھِنہٕ أزِچ کتھا کینٛہہ، یہِ چھِنہٕ أزِچ کتھا کینٛہہ، یہِ کتھ چھِ پتہٕ پتے آمٕژ۔ بہٕ وَنہٕ تۄہہِ بیٛاکھ قرآنٕچ ریفرنس، یُس تابوتِ سکینہ چھُ۔ تَتھ منٛز کیٛاہ، تابوتِ سکینہ کیٛاہ اوس؟ تبرُکات۔ حضرت موسیٰ کلیم اللہ، حضرت ہارون تبرُکات ٲسۍ۔ اس لیے أسۍ چھِ وٕنکیٚس مدنی صٲبنِس کمرس منٛز، ییٚتٮ۪ن چھِ واریاہ تبرُکات، أسۍ ہٮ۪کو نہٕ یہِ کھُلٲیِتھ حض کینٛہہ۔ کیٛازِ یہِ چھُ واریاہ بنٛد، اس لیے یَتھ منٛز چھِ تبرُکات، یعنی یہِ گرٛیڈ مُبارک چھُ کِنہٕ یَتھ منٛز چھُ نسخے مُبارک، یعنی وظائفن ہُنٛد پَنُن، یہِ چھُ عصا شریٖف، بہٕ کَرٕ بیٚیہِ، یہِ چھُ کھرٛایہِ شریٖف، یہِ چھُ کشمیٖری مَچھِ وارُن، یہِ چھُ مدنی صٲب رحمتہ اللہ، یہِ چھُ الخصوٗص، یہِ شمس صٲبُن چھُ کینٛہہ خاص کر کہِ یہِ تبرُکات، یہِ چھُ، یَتھ منٛز چھُ شمس صٲبُن تعویٖذ شریٖف تہِ، بیٚیہِ چھُ اَتٮ۪ن یہِ پیالے مُبارک، یعنی اَتھ منٛز ٲسۍ أسۍ کران استعمال کران شمس صٲب رحمتہ اللہ علیہ۔ تہٕ ییٚمِس چھُ مۄختصر تعارُف چھُ اَمیُک، یہِ چھُ یَس کیٛاہ وَنان، ییٚتہِ چھُ وٕنکیٚس، بہٕ کَرٕ بیٚیہِ اَکہِ لَٹہِ گُزٲرِش، أسۍ چھِ وٕنکیٚس یَتھ کمرَس منٛز کہِ ییٚتٮ۪ن پیوٚمُت چھُ جلوے جناب رسول عربی صلی اللہ علیہ وسلم، پیٖر غلام الدیٖن صٲبَس۔ پیٖر غلام الدیٖن صٲب ٲسۍ شمس صٲبَس کورِ ہُنٛد فرزند۔ تہٕ اللہ تعالیٰ کٔرِنۍ سون یُن، سون حٲضری قبوٗل۔ آز چھِ أسۍ اَمہِ موٗجوٗب، آز چھُ عرس مُبارک حضرت شمس فقیٖر رحمتہ اللہ علیہ۔ أسۍ چھِ أتھۍ سلسلس منٛز جمع گٔمٕتۍ کہِ وٕنکیٚس چھُ عرس مُبارک چلان، تَتہِ نۄم تہِ آمٕتۍ چھِ، نۄم چینلہِ وٲلۍ، اللہ تعالیٰ کٔرِنۍ یِمن ترقی درجات۔ اَسہِ تہِ کٔرِنۍ حل کُلہِ مُشکِلات، یِم لولہٕ وٲلۍ چھِ، محبت وٲلۍ چھِ، اللہ تعالیٰ کٔرِنۍ سٲنِس محبتس ہُرٮ۪ر تہٕ پوٗرٮ۪ر۔ باقٕے والسلام، السلام علیکم۔ المغضوب عليهم ولا الضالين۔ مےٚ وُچھ ہر جایہِ سُہ یار، چھَنہ کانٛہہ ذرٕ تہِ خٲلی۔ وَنے اوس سِرِ اسرار، یہِ نہ آسکھ بٲلی۔ مےٚ وُچھ ہر جایہِ سُہ یار، چھَنہ کانٛہہ ذرٕ تہِ خٲلی۔ شاہ شمس صٲب رحمتہ اللہ علیہ، ہر کُنہِ شیَس وُچھ تٔمۍ جنابِ پاک محمد رسول اللہ۔ نہ وِستانٕچ خبرا وَنے، چھُس از نٔوِستان پیوٚمُت دوٗر، نٔوِستان آمُت نَیہِ منٛز ہٮ۪نَے، بہٕ کیٛاہ وَنَے، تی گوٚو ظہوٗر۔ بِلکُل، بِلکُل۔ شاہی شمس رحمتہ اللہ علیہ آسن وٲلۍ بادشاہ، یِمن اوس اصلی ناو محمد صدیق، شیخ محمد صدیق، بابس اوسُکھ ناو علی محمد شیخ۔ یِم چھِ زامٕتۍ چِنگران محلس منٛز۔ پتہٕ ٲسۍ یِم 10-15 ؤرین تتھ حالتس اندر، یہِ مقصد تہٕ مُدعا تہِ اوس تِمن نیران کینٛہہ واریاہن۔ امہِ وقتہٕ کٮ۪ن ؤلی لوننِس گٔیہِ تہٕ لاسٹس وٲتۍ یِم عتیق اللہ صٲب کلایہِ اندرٕکۍ، تمہِ پتہٕ وٲتۍ غلام رسول یہِ حظ یہِ واتھورا تٔمِس نِش۔ تتہِ پٮ۪ٹھ وٲتۍ جناب، تٔمِس سوٗزۍ پتہٕ یِم میٖر سلطان، یُس امرتسر اوس روزان، تہٕ یہِ حظ یہِ، ییٚمۍ سُنٛد اوس تٔتھی سُہ، تٔمۍ سُنٛد پنُن سجاد۔ اتی وٲتۍ تور، تتہِ بوٗزُکھ، یہِ چھُ گوٚمُت لاہور۔ اتی وٲتۍ بیٚیہِ پیدل لاہور۔ وٕچھِو، کیٛاہ چھُ شمس صٲبنہِ جناب، کیٛاہ کوٗتاہ تکلیٖف چھُ تِمن ووتمُت سانہِ موٗجوٗب۔ اتی وٲتۍ بیٚیہِ تور، تتہِ بوٗز نہ حظ وُنی، جسٹ وُنی درٛاے تِم واپس، یہِ حظ سرنہِ شریٖف، امرتسر۔ اتی وٲتۍ، اتی روٗدۍ 6 رٮ۪تھ أمِس خدمتس۔ 6 رٮ۪تھ بُلوو پنُن پیٖرِ کٲمِل، ییٚمِس ناو اوس میٖر سلطان۔ أمۍ سُنٛد کھٮ۪ن چٮ۪ن اوس خٲلی ہوا۔ تُہُنٛد تہٕ میٲنۍ برونٛہہ اوس نہٕ کھٮ۪وان چٮ۪وان یہِ کینٛہہ۔ یُتُے یوت ووٚن، نیٚبرٕ کنہِ ووٚن محمد صدیق، أمِس کٔرِو آلو۔ اتی گٔے محمد صدیق آلو چھُو کٕنان میٖر سلطان۔ اندر ژاو صدیق بٔنِتھ، نٮ۪بر درٛاو شمش بٔنِتھ۔ اندر ژاو پوٚز زیور بٔنِتھ، نٮ۪بر درٛاو آفتاب بٔنِتھ۔ پوٚز زیور آفتاب۔ نیٚبرٕ کنی ووٚننس، میٖر سلطان ہوش دار، ییٚمہِ زیٖرِ بۄن وُزنوونم، تی گوم کار از کار، ہر مۄکھٕ چھُ دیٖدار، زٲنہِ والیا کانٛہہ زٲنۍ یار، ہر مۄکھٕ چھُ دیٖدار۔ اتی ووٚتھ اتہِ پٮ۪ٹھٕ، گوٚو نٲیِدس نِش، کوٚرُن مَس ژھوٚٹ، پاجامہٕ لوگُن، ووت حضرت یہِ حظ یہِ سرنل شریٖف۔ أمِس اوس ووٚنمُت پنٕنۍ پیٖرن، "ژٕ وٲتۍ زِ سرنل اسلام آباد، تتہِ چھُ عبدالعزیز بٹ، سُہ یی تۄہہِ اورے۔" اتی پکان پکان وٲتۍ شاہی شمس صٲب رحمتہ اللہ علیہ، یہِ حظ یہِ اسلام آباد، سرنل شریٖف۔ اتی ٲسۍ کران کٲم، اورے درٛاو عبدالعزیز بٹ، ییٚلہِ سرنل وٲتۍ یِم۔ ووٚننکھ، "ژےٚ کیٛاہ چھُے ناو؟" ووٚنُس، "مےٚ چھُ ناو شمس فقیٖر۔" ووٚنُس، "مےٚ آیہِ احمد مجتبیٰ محمد رسول اللہ جلوٕ گر سپدے خوابس منٛز، فرمووُکھ، سون نفر یی یور، ییٚمۍ سُنٛد اسمِ مبارک آسہِ شاہی شمس فقیٖر صٲب رحمتہ اللہ علیہ۔ أمِس کٔرۍزِ وۄنۍ پنٕنۍ دۄختر نیک عطا۔ أمِس کٔر نکاح۔" بِلکُل، بِلکُل۔ اتی نیوٗ گرٕ، 7 دۄہن روٗد گرِ، 7 دۄہہِ سوٗزُکھ واپس یہِ چینکران محل۔ ییٚلہِ چینکران محل ووت یہِ، یِم ٲسۍ تَتھ حِسابَس منٛز، یِمَن آو نہٕ اَتہِ کِہیٖنۍ قرار۔ اَتی ؤتھۍ تہٕ درٛایہِ پنٕنۍ رٔنۍ ہٮ۪تھ۔ سَخ زور کوٚرُس گرِکیو، ہَتہٕ یہِ پراپرٹی باقٕے چھُو نہٕ، نہ، یہِ پراپرٹی گژھِ سۄے تۄہی، مےٚ چھُ زۄس لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَتی تُلُن پَنُن باپتھٕر سۭتۍ شیخ غلام رسول۔ پَکان پَکان وٲتۍ یِم یہِ حظ یہِ قٲضۍ باغ، یُس بڈگامہِ پٮ۪ٹھٕ کم سے کم دوٗر چھُ 1.5 کِلوٗمیٖٹر، سرینگرٕ پٮ۪ٹھ چھُ 10-12 کِلوٗمیٖٹر دوٗر۔ اَتہِ اوس اَتہِ غار اکھ، تَتھ منٛز روٗدۍ اعتکافس 41 دۄہن، 41 کوٚرُکھ اعتکاف، اَتہِ پٮ۪ٹھ وٲتۍ یہِ حظ یہِ درشاری کلشی پورہ، وٕنکیٚنَس ییٚتہِ یِم آسوٗد چھِ، یِہُنٛد روضہٕ شریٖف چھُ ییٚتہِ، وٕنکیٚنَس ییٚتہِ أمۍ سُنٛد دۄہ چھُ چلان وٕنکیٚنَس یَتھ، وٕنکیٚنَس آز 19 شرٛاوُن چھُ آز، وٕنکیٚنَس چھُ أمۍ سُنٛد دۄہ چلان، شاہی شمس صٲب رحمتہ اللہ علیہ۔ وٲتۍ یِم یور، اَتہِ ہیوٚتُکھ زٔمیٖن، ہدیہِ دیُتُکھ أکۍ نفرَن زٔمیٖن، زٔمیٖن کنال، 1.5 کنال دیُتنکھ ہدیہِ۔ اَتی بیٖٹھۍ یِم، اَتہِ کوٚرُکھ قرار۔ تہٕ یہِ حظ یہِ اَتی سپدیکھ تولُد یِمن، یہِ حظ یہِ لٔڑکہٕ زٕ، أکِس اوس ناو نوٗر محمد، بیٚیِس اوس ناو عبدالغنی صٲب۔ بیٚیہِ سپدیکھ تولُد فاطمہ، یہِ حظ دۄخترِ نیک۔ اَتی ٲسۍ یِم بَتہٕ کھٮ۪وان شامَس، 12 وُہُر اوس عبدالغنی، بَتہٕ ٲسۍ پانہٕ ؤنۍ کھٮ۪وان یِم۔ پٔتھۍ کِنۍ آو ہمسایہِ اَکھ، أمۍ تُج کٔنۍ لگٲوٕن، سۄ آیہِ یہِ حظ یہِ شاہی شمس سٕنٛدِ فرزند سرِ مُبارکس، یہِ سپدیو شہیٖد أتھی۔ پانے کوٚر مدفوٗن شاہی شمس صٲبو رحمتہ اللہ علیہ۔ بیٛاکھ لٔڑکہٕ اوس نوٗر صٲب، تٔمِس اوس اللہن یوٗتاہ عنایت کوٚرمُت، آیہِ صحیح کرے کا یُن، سُہ اوس 10 دۄہ برونٛٹھ وَنان پنٛنِس بابس، فلٲنۍ نفر واتہِ، یوٗتاہ اوس نہٕ اللہ تعالیٰ ہن عنایت کوٚرمُت، نبیَن اوسُس عنایت کوٚرمُت۔ اَتی اوس أکِس جایہِ تَتھ وَنان کۄلہٕ، تَتہِ کوٚر تِمو شہیٖد سُہ، سُہ سپدیو رحمتِ حق۔ پَتہٕ ٲس پَنٕنۍ اَکھ دۄختر نیک، أمِس ٲسۍ رَچھان۔ تہٕ بیٚیہِ اوسُکھ یہِ پنُن باپتھٕر غلام رسول صٲب آتنے شاہی شمس صٲب دستار گنٛڈان، بیٚیہِ ٲسۍ أمِس یِم پنٕنۍ باپتھٕر، یہِ تہِ اوس دستار گنٛڈان۔ شمس صٲب اوس وایان یہِ حظ یہِ سارن، أمِس لوٚگ أنٛگجہِ مُبارکس لوٚگُس۔ اتی فرمووُن پننِس أمِس باپتھس، گوٚبرا، مےٚ حظ لوٚگ یتھ أنٛگجہِ مُبارکس، أنٛگجہِ ہا لوٚگُم، یتھ کٔرۍتو کینٛہہ ملہم پٔٹی۔ اتی وول أمۍ سٕنٛدۍ أمۍ یہِ حظ یہِ باپتھرن دستارِ شریف، أتھۍ ژٔٹِن ریل اکھ، أتی کٔرٕن أمِس ملہم پٔٹی۔ ماشاء اللہ۔ اتی سوٗنٛچ شاہی شمس صٲب دِلہِ مُبارکس منٛز، اگرے میٲنۍ کوٗر شوٗبہِ تہِ، سۄ شوٗبہِ أمسٕے۔ اتی کوٚرُن پننہِ کورِ، 18 ؤرشہِ کورِ حُکُم، ژٕ کر میٲنِس 42 ؤرۍ کِس باپتھرس سۭتۍ نکاح۔ ماشاء اللہ۔ اتی سپدیو نکاح۔ تہٕ یہِ حظ یہِ تِمن زایہِ پتہٕ حضرت شیخ پیٖر غلام محی الدین رحمتہ اللہ علیہ، یُس سون بابہٕ صٲب چھُ۔ بیٚیہِ سپدیو تِمن تولُد غلام محمد صٲب، یُس فنائی صاحبس منٛز اوس میون چچہِ بابہٕ صٲب۔ بیٚیہِ ٲس بیٛاکھ پۄپھ اَسہِ سارٕ، سۄ چھےٚ بربرچی آمٕژ یہِ حظ باگٕنۍ۔ تہٕ پتہٕ ٲسۍ شمس صٲب أتی آسان، اَتہِ تہِ اوس یہِ اعتکافسٕے آسان شاہی شمس صٲب اَتی حظ، ییٚتٮ۪ن وٕنکیٚنَس آسوٗد چھِ۔ تہٕ شمس صٲبُن آسُن چھُ گژھنہٕ گٔژھتٕے، یُس وٕنکیٚنَس یہِ دۄہ چھِ بناوان أسۍ شاہی شمس صٲبُن رحمتہ اللہ، أسۍ چھِ سٲری پانے بناوان یہِ، اَپار یَپور سورُے انتظام پانے کران۔ حضرت یہِ حظ یہِ یِہُنٛد کھٮ۪ن چٮ۪ن، باقٕے چیٖز، وۄتھُن بِہُن، رہن سہن، سورُے کران رۄبہٕ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ، نبی سٕنٛدِ عنایتہٕ سۭتۍ پانے کران۔ تہٕ فرمان شمس صٲب، شمس صٲب نوِ نوٚوُے، زانٛہہ تہِ نوٚو پرٛانے، اے آسن والہِ بادشاہ، از کر نظرِ کرم۔ آمیٖن۔ شاہی شمس صٲبُن آسُن اوس گژھنہٕ گٔژھتٕے، سُہ وَنان، نزدیٖک وٲتِتھ دوٗر چھُم ترٛاوان، باوان چھُم نو اکھ گژھ زانٛہہ، شمس بب کوتاہ کرِ برداشے، مےٚ ہا گوٚژھ بالے چون دیٖدار۔ بیٚیہِ چھُ خاصٕے اَتہِ مُشتاق احمد، تہٕ یہِ حظ یہِ چھُ کیٛاہ تام چلاوان شمس صٲبُن فورم، تہٕ یہِ حظ یہِ تَمِچ چھَنہٕ مےٚ پوٗرٕ واقفیت کینٛہہ۔ کیٛاہ حِساب کیٛاہ نہٕ، تہٕ اَتھ منٛز چھُنہٕ کٕہٕنۍ مدد کران گورنمنٹ، نہ پرٛایویٹ اِدارٕ، نہ کانٛہہ چیٖز۔ أسۍ چھِ پانَے پَکناوان یہِ سورُے حضرت اے ٹُو زیڈَس تام۔ کٕہٕنۍ معاملہٕ چھُنہٕ گورنمنٹ کران۔ علاج چھُ تھوڑا یِم اَتہِ سۄ خرٲبی گٔمٕژ، پایپہٕ چھِنہٕ، باقٕے چیٖز چھُنہٕ، تہٕ وقتَس پٮ۪ٹھ چھِ اَکھ دۄہ برونٛٹھ چھِ یِم پَتہٕ شیران حظ یہِ، تاکہِ سورُے نہ چھُ، اگر نہٕ یِم یہِ حظ یِم، اگر نہٕ پانہٕ أسۍ واتو، اَتہِ گژھِ درہم برہم سورُے۔ وۄنۍ چھُس بہٕ رُکان، اِنشاء اللہ، اللہ تعالیٰ گوٚژھ یَژھُن شاہی شمس صٲبنہِ پاٹھۍ بَناوو کینٛہہ کمرٕ، تاکہِ یِم زائرین، یِمن آسہِ ہے راتس سہوٗلیت میلان، یِم آسان بیٚہان، شمس صٲبُن کلام آسان اَتی فرماوان۔ تہٕ یہِ حظ یہِ شمس صٲب اوس پانے یہِ دۄہ بناوان، شاہی شمس صٲب رحمتہ اللہ علیہ پانے اوس یہِ دۄہ بناوان۔ یہِ اوس نہٕ شمس صٲبُن، نہ اوس یہِ أمہِ وفات، نہ اوس یہِ أمہِ ولادت۔ بِلکُل، نہ اوس یہِ شمس صٲبُن زینُک دۄہ، نہ اوس نیرنُک دۄہ۔ بِلکُل۔ یہِ اوس شمس صٲب پانے بناوان یہِ دۄہ۔ خلہٕ پتہٕ خلہٕ اوس پھیران، پتہٕ اوس یہِ حظ یہِ پاتھان اوس زمیٖندارن باقین، اَتہِ ٲسۍ شاہی شمس صٲب دِوان، کٔژِم حصہٕ کیٛاہ ٲسِس دِوان۔ شمس صٲب اوس کران 11 رٮ۪تن یہِ جمع، بٔہمہِ رٮ۪تہٕ اوس پانے سارنٕے ؤردِش کران، ؤلِو آز کرو سال احمدِ مجتبیٰ محمد رسول اللہ۔ تِمے کرن نگاہِ کرم۔ اَتہِ اوس سارنٕے اَنان، تَمہِ وقتہٕ یِم ولی اللہ ٲسۍ، تِہِنٛدۍ کلام ٲسۍ بوزان، اَتی ٲسۍ سارنٕے کران یہِ حظ ختمات معظمات، درود نجات اوس چلان اَتہِ۔ بِلکُل۔ اَتہِ اوس اللہ تعالیٰ تھاوان کَتھ وبا نِش محفوٗظ اَسہِ۔ سُے دۄہ اوس پتہٕ پیٖر محی الدین صٲب تہِ اپناوان، سٲنۍ یہِ حظ یہِ زیُٹھوٗ پیٖر مُبارک صٲب تہِ، بیٚیہِ زیُٹھوٗ مےٚ پیٖر مہراج الدین صٲب آصف شمس، یِم شاعری تہِ کران چھِ، تہِ حظ تِم تہِ ٲسۍ پکناوان، أسۍ چھِ پکناوان تہٕ سٲنۍ بچہِ تہِ پکناوان، رۄبہٕ سٕنٛدِ فضلہٕ کرمہٕ۔ اِنشاءاللہ۔ بیٚیہِ خاص کر سٲنۍ، خاص کر پیٖر محی الدین صٲبٕنۍ مُریٖد پیٖر محمد مقبول شمسی، سُہ چھُ پتہٕ لول بران دربارِ شمسس۔ بیٚیہِ چھُ خاص کر مےٚ یہِ حظ یہِ پنُن ساتھی پیٖر عبدالرشیٖد رسُن مولانا، ییٚمِس مےٚ تھٲومٕژ چھےٚ ذِمہٕ وٲری ییٚتہِ، یہِ حظ ہیٚرِ کَنہِ یہِ حظ یہِ پیشوٲیی کرنس دربارِ شمسس۔ تہٕ اللہ تعالیٰ یِہُنٛد بہار، لطیف صٲبُن بہار رٔیِن اللہ تعالیٰ، محمد رمضان بشیر احمد، سارنٕے ساتھین بہار رٔیِن، اپار یپور اَسہِ سۭتۍ تہِ کرُن یَتھ منٛز رٲضی آسہِ احمدِ مجتبیٰ محمد رسول اللہ۔ یا رسول اللہ، بہٕ آسَے با اُمید، با اُمید حظ مت کٔرۍتو مےٚ نا اُمید۔ یا رسول اللہ، اَسہِ کُن چھُو نا وٕچھان، سانہِ کرتوٗتہٕ چھُ شیطان منٛدچھان۔ یا رسول اللہ، گوٚو نا پادنٕے تُہنٛدٮ۪ن یارنٕے بیٚیہِ اولادنٕے۔ اے آسن والہِ نبیا، اَسہِ یَس یہِ پکناوُن یہِ دۄہ، اَسہِ یَس دۄہ کھۄتہٕ دۄہ رونقی بڑاوُن یَتھ۔ ییٚلہِ تُہُنٛد نگاہِ کرم آسہِ، تیٚلہِ چھُنہٕ پرواے کِہیٖنۍ۔ آسن والہِ بادشاہ، تۄہہِ کیٛاہ اسمِ شریٖف؟ مےٚ ہسا سہیل احمد حظ۔ سہیل احمد صٲب، أمۍ سُنٛد بہار تہِ ہٲیِن، أمِس تہِ پھۄلنٲیِن میون خدا تہٕ رسول۔ أمِس تہِ کٔرِن پنٕنۍ وُسعت عطا، پنٕنۍ معاونت کٔرِن خدا تعالیٰ عطا۔ أمِس چھِ اَتھ لول بَرُن، سارنٕے یِمن وۄزنیٚن بُزرگن، رہبر کاملین، سارنٕے گژھُن، أمِس چھُ یِہُنٛد لول بَرُن، أمِس سہیل صٲبُن بہار آو، أمۍ سٕنٛدِ گرِکٮ۪ن ہُنٛد بہار آو، مٲلِس ماجہِ ہُنٛد بہار آو۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين۔ آمين ثم آمين يا رب. رب العالمین۔ بس، بیٚیہِ ما کینٛہہ؟ أتھۍ سۭتۍ کٔرِو ایڈ کُس؟